دانہِ وَل کۄکرٕچ یہِ سپیشل تہٕ مَزٕدار ریسپی چھِ میٛانیو پسنٛدیٖدٕ سِنیو منٛزٕ اکھ خاص سیُن۔ یِمن اوٚوَر ویٹ آسہِ یا کُنہِ قٕسمُک تکلیٖف آسہِ، تِہنٛدِ خٲطرٕ چھُ یہِ آبِ حیات، تِکیٛازِ اَتھ منٛز چھِنہٕ مصالہٕ تہِ گژھان زیادٕ استعمال کینٛہہ تہٕ تیٖل تہِ چھُنہٕ اَتھ منٛز زیادٕ استعمال گژھان کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظ امانس منٛز۔ بہٕ درٛایَس پننہِ آنٛگن وارِ منٛز تہٕ اَتہِ أنۍ مےٚ تازٕ تازٕ دانہِ وَل کٔڑِتھ۔ یہِ دانہِ وَل چھِ گۄڈٕنٮ۪تھ ژارٕنۍ، پَتہٕ چھِ چھَلٕنۍ چھۄکٕنۍ تہٕ بیٚیہِ ہٮ۪کون أسۍ یہِ دَنیو سان اَتھ کۄکرَس سۭتۍ ترٛٲوِتھ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام۔ ییٚمہِ دانہِ وَل کۄکرٕچ ریسپی کٔرِو تُہۍ تہِ ٹرٛاے۔ تُہۍ چھِو وٕچھان زِ یہِ تِلہٕ قطرٕ ہن اَکھ ترٛٲو مےٚ یَتھ ہانٛڈی منٛز تہٕ تیٖل یُتھُے گرم گوٚو تہٕ اَتھ منٛز ترٛوو مےٚ زِرۍ چمچہٕ اَکھ۔ یہِ زیُر یُتھُے فرٛاے گژھِ، رَژھِ کھنٛڈ چھُ یہِ فرٛاے کَرُن تہٕ اَمہِ پَتہٕ ترٛاوون أتھۍ پٮ۪ٹھ کۄکُر۔ چوٗنٛکہِ اکثر چھِ کٲشِرۍ کَران سپایسی پَسنٛد، وۄنۍ گوٚو کُنہِ وقتہٕ گژھِ یہِ ریسپی تہِ ٹرٛاے کَرٕنۍ تہٕ أتی گژھِ وٕچھُن اَتھ کوٗتاہ لطف چھُ یِوان، اَمیُک رَس قطرٕ کوٗتاہ مَزٕدار چھُ بَنان۔ وۄنۍ ترٛوو مےٚ یہِ کۄکُر أتھۍ پٮ۪ٹھ تہٕ اَتھ دِمو کھلنہٕ زٕ ژور۔ کَمٕے تِلہٕ قطرٕ ہن ترٛاونہٕ پَتہٕ چھِ اَتھ کھلنہٕ زٕ ترٛےٚ دِوان تہٕ اَمہِ پَتہٕ چھُس ترٛاوُن نوٗن ٹیسٹہٕ مُطٲبِق تہٕ بیٚیہِ ترٛاووس ثوبوٗت بٲدیان پھٔلۍ ہن تہٕ دِموس بیٚیہِ کھلنہٕ زٕ ژور، یعنی کہِ یہِ چِکن چھُنہٕ ڈیٖپ فرٛاے یِوان کرنہٕ یا اَتھ منٛز چھُنہٕ زیادٕ تیٖل یِوان استعمال کرنہٕ۔ یَتھ دانہِ وَل موقعس منٛز چھَس بہٕ ضروٗر یہِ دانہِ وَل کۄکُر رَنان تہٕ برٛونٛہہ تہِ چھِ مےٚ اَکہِ ؤری کٔرمٕژ تۄہہِ سۭتۍ اَمہِ دانہِ وَل کۄکرٕچ ریسپی شِیر۔ چوٗنٛکہِ نَیو سبسکرایبرو آسہِ نہٕ سُہ ویٖڈیو وٕچھمٕژ کینٛہہ تہٕ وۄنۍ دوٚپ مےٚ چلو آز کَرو بیٚیہِ یہِ ریسپی تۄہہِ سۭتۍ شِیر، بیٚیہِ تُلو أسۍ تہِ اَمیُک لطف۔ اَتھ منٛز ترٛٲو مےٚ لیٚدرِ رَژھِ ہنا اَکھ، کُنہِ وقتہٕ چھَس نہٕ بہٕ اَتھ منٛز لیٚدٕر استعمال کَرٲنی۔ یِہوٚے لیٚدرِ چُٹکی اَکھ ترٛٲوِتھ دِمو اَتھ بیٚیہِ کھلنہٕ زٕ ژور۔ یہِ دانہِ وَل کۄکُر چھُ بالکل دٔستی تیار گژھان۔ اَتھ چھِنہٕ وۄزلہِ مرژٕوانٛگن ترٛاوٕنۍ، بلکہِ سبٕز مرژٕوانٛگن زٕ ترٛےٚ ترٛاووس ژٔٹِتھ تہٕ بیٚیہِ ترٛاووس یہِ دالچیٖن رَژھِ ہن اَکھ۔ اَمہِ پَتہٕ دِموس بیٚیہِ کھلنہٕ زٕ ترٛےٚ۔ تُہۍ چھِو وٕچھان زِ اَتھ کیُتھ دۄد ہیوٗ رَس درٛاو۔ اَمیُک رَس چھِ تیوٗتاہ میوٗٹھ لَگان زِ اِنسان چھِ دَپان صرف چَمہو یِہوٚے رَسہٕ یوت یا کھٮ۪مہو صرف أتھی رَسہٕ سۭتۍ بَتہٕ۔ یہِ سیُن چھِ بَچہٕ تہِ بَڑٕ شوقہٕ سان کھٮ۪وان۔ وۄنۍ ترٛاوٕ بہٕ اَتھ آبہٕ ہن۔ کُنہِ وقتہٕ چھَس بہٕ اَتھ رَس کَران واریاہ زیادٕ، تِکیٛازِ اَمیُک رَس ووٚن مےٚ تۄہہِ گۄڈٕ تہِ، یہِ چھُ گژھان کٲفی مَزٕدار۔ اَکھ کَتھ گٔیے مٔشِتھ وَنٕنۍ زِ یہِ کۄکُر اوس مےٚ سِرکہٕ تہٕ نُنہٕ آبَس منٛز تھوٚومُت 5-7 مِنٹَن، تہٕ تَمہِ پَتہٕ اوس مےٚ یہِ چھٔلِتھ چھُکِتھ بالکل صاف شفاف بَنومُت۔ تہٕ اَدٕ روٚن مےٚ یہِ، تہٕ وۄنۍ چھِ یَپٲرۍ کِنۍ یہِ دانہِ وَل، یہِ تہِ چھِ مےٚ چھٔلِتھ چھٔکِتھ تہٕ پَشپٲوِتھ تھٲومٕژ یَتھ جالہِ منٛز۔ تہٕ یہِ دانہِ وَلہِ ہن ترٛاوو اَتھ پٮ۪ٹھٕ، تہٕ اَتھ دِمو تھوڑا سا پرٛٮ۪س اَتھ دانہِ وَلہِ بۄن کُن پَہن کاشوٕ سۭتۍ، تہٕ اَمہِ پَتہٕ تھاووس ڈَکنہٕ تہٕ دِموس پاکھ ہن۔ زیادٕ ٹایمَس چھُنہٕ اَتھ پاکھ لَگان کینٛہہ۔ اَتھ یِم مےٚ کھلنہٕ زٕ ترٛےٚ دِژ تیٖلَس پٮ۪ٹھ، تٔتھی منٛز چھُ یہِ کۄکُر سٮ۪نان۔ تہٕ کینٛہہ مِنٹہٕ پَتَے تُل مےٚ اَتھ ٹھان۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، کۄکُر چھُ بالکل تیار۔ وٕچھنَس منٛز چھُ یہِ باسان سیُنُے سیُن چھُ، مگر ییٚلہِ اَمیُک ٹیسٹ تُہۍ وٕچھِو، تُہۍ ؤنِو پانَے زِ دۄہَے گوٚژھ یُتھُے کۄکُر آسُن۔ ماشاء اللہ، ماشاء اللہ۔ تازٕ تازٕ یہِ سیُن رَنُن تہٕ تازٕ تازٕ یہِ بَتَس سۭتۍ کھیوٚن، تہٕ اَتھ چھُ کٲفی زیادٕ لطف یِوان۔ وۄنۍ کَرو أسۍ تہِ بَتہٕ کھٮ۪نٕچ تیٲری تہٕ بسم اللہ کٔرِتھ پھِرون وۄنۍ یہِ کۄکُر یَتھ بانَس منٛز۔ کینٛہَن لُکَن ہُنٛد خیال چھُ زِ اگر نہٕ کۄکُر یی ڈیٖپ فرٛاے کَرنہٕ، اَتھ چھُ یِوان شیہلُن۔ وۄنۍ گوٚو، یَتھ ریسپی منٛز چھُنہٕ کانٛہہ تہِ شیہلُن یِوان۔ تُہۍ ییٚلہِ ٹرٛاے کٔرِو، یِمو نہٕ یہِ ٹرٛاے آسہِ کٔرمٕژ، تُہۍ ؤنِو پانَے پَتہٕ یہِ کوٗتاہ مَزٕدار چھُ بَنان۔ اَتھ منٛز چھُ تیٖل تہِ یِوان کَم استعمال کَرنہٕ تہٕ مصالہٕ تہِ یِوان کَم استعمال کَرنہٕ۔ اَمہِ کِنۍ چھِ یہِ اوٚوَر ویٹ والٮ۪ن، فیٹی لِوَر والٮ۪ن پیشَنٹَن خٲطرٕ کٲفی مُفیٖد۔ اَمہِ علاوٕ کھٮ۪ن أرۍ دٔرۍ تہٕ تِمَن تہِ دِیہِ اللہ تعالیٰ صحت، تہٕ یِم بٮ۪مار آسَن تہٕ تِمَن تہِ کَرِ اللہ تعالیٰ صحت عطا۔ آمیٖن یا رب العالمیٖن۔ کومٮ۪نٛٹ باکسَس منٛز ٲس اَکھ محترمہ وَنان زِ ڈرٛاے سِکنہٕ باپَتھ ؤنۍتو اَسہِ کانٛہہ نُسخہٕ۔ تُہُنٛد گژھِ اَتھَن بٕتھِس آمہِ دۄدٕچ مَلٲے، یُس آمِس دۄدَس تھوڑا مۄچَر چھُ ہیوٚر کُن کھَسان، سُے مَتھُن۔ تُہۍ وٕچھِو پانَے تُہُنٛد سِکِن کۭژاہ سافٹ روزِ۔ زیادٕ بہتر چھُ روزان کارنٕے دۄدٕچ مَلٲے، وۄنۍ گوٚو کٲرِ دۄدٕچ مَلٲے تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ وۄنۍ اگر تۄہہِ یہِ شارٹ ریسپی ٹارِ آسہِ کھٔژمٕژ، تیٚلہِ کٔرۍزیون ویٖڈیو لایک تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ تہِ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس تِتھَے کٔنٮ۪تھ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔